من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ آز چھُ گوٚبرو کلاس ففتھ، کشمیری سبجیکٹ چھُ، ڈیٹ چھُ 21، عیٖد۔ عیٖد پٮ۪ٹھ چھِ چوٗنٛکہِ راتھ تھوڑا بہت پوٚرمُت، وۄنۍ چھُ اَسہِ بقایا یہِ لیسن، یہِ پَرو أسۍ، یہِ کینٛہہ چھُ اَسہِ پوٚرمُت چھُ یَتَتھ۔ سارنٕے چھُ نٔوۍ پَلو لٲگِتھ آسان، اکھ أکِس چھِ نالہٕ مٔتۍ کران۔ یہِ چھُ عیٖد ہُنٛد حِساب۔ تَمہِ پَتہٕ چھُ اشوک۔ بہٕ تہِ ہا یِمے یُتھُے، وارٕ تھٲیزیو خیال، بہٕ تہِ ہا یِمے یُتھُے زِ نٮ۪ماز پٔرِتھ مۄکلٲیِو، بہٕ کَرے نالہٕ موٚت۔ اشوک وَنان أمۍ عامرَس، دَپان چھُس، بہٕ تہِ یِمے، بہٕ کَرے پَتہٕ نالہٕ موٚت۔ شُبیا، بہٕ گژھٕ مٔمی تہٕ آنٹی سۭتۍ تیٖتِس کالَس۔ شُبی وَنان، بہٕ گژھٕ مٔمی تہٕ آنٹی سۭتۍ تیٖتِس کالَس ہمساین ہُنٛد عیٖد سلامہِ۔ تَتہِ دِن مےٚ کم کم چیٖز، ڈوٗنۍ، بادم، چاکلیٹ، گُلاب جام۔ ٲسَس آسیو آب آمُت۔ سمجھ چھُوا یِوان؟ شاباش، اشوک۔ اَسہِ کیٛازِ یِیہِ آبَس، وارٕ تھٲیزیو خیال، اَسہِ کیٛازِ یِیہِ آب ٲسَس؟ نٮ۪مازِ پتہٕ گژھو أسۍ تہِ پننٮ۪ن دوستن ہُنٛد تہٕ کرو عٲش۔ شُبیا، بہٕ چھَس دَپان عیٖد گٔژھ۔ شُبیا وَنان، بہٕ چھَس دَپان عیٖد گٔژھ دۄہَے آسٕنۍ۔ سمجھ چھُوا یِوان؟ بہٕ سوٚمبرٕ ہا واریاہ عیٖدیانہٕ تہٕ اَنہٕ ہا کمپیوٗٹر۔ دَپان، بہٕ سوٚمبرٕ ہا عیٖدیانہٕ واریاہ، أتی اَنہٕ ہا بہٕ کمپیوٗٹر۔ عامر، بہٕ اَنہٕ ہا موبایل فون، مگر ڈیڈی مارِم۔ عامر وَنان، بہٕ اَنہٕ ہا موبایل فون، مگر ڈیڈی مارِم۔ اشوک، ییٖتۍ پونٛسہٕ تہِ کَتہِ سَمنو تۄہہِ؟ اشوک چھُکھ وَنان، تۄہہِ کَتہِ سَمنو ییٖتۍ پونٛسہٕ؟ شُبیا، ژےٚ نا توٚرُے فِکرِ، بہٕ چھَس نہٕ منٛگان دۄہَے دۄہَے گژھِ عیٖد آسٕنۍ۔ شُبی وَنان، بہٕ چھَس نہٕ منٛگان دۄہَے دۄہَے گژھِ عیٖد آسٕنۍ۔ تیٚلہِ عامر چھُ وَنان، کَرے ژھۄپہٕ۔ ییٚلہِ دۄہَے عیٖد آسہِ، تیٚلہِ کُس عیٖدٕے گٔیہِ سُہ؟ لہذا کٔرِتھ چھُ بیٚیہِ تھوڑا بہت الفاظ معنی اَسہِ۔ سٕنٛز گٔے تیٲری، یعنی مطلب کانٛہہ اِنسان چھُ گژھان کُنہِ جایہِ، نیرِ سُہ کُنہِ، مطلب اَتھ کیٛاہ، ہمساین ہُنٛد یا کٲنٛسہِ رِشتہٕ دار سُنٛد، سٕنٛز مطلب کران چھُ، سٕنٛز گٔے تیٲری۔ سٕنٛز تہِ گٔے تیٲری۔ حادثہٕ۔ وَننَس یُن گوٚو خۄش گژھُن۔ ٲسَس آب یُن، ٲسَس آب یُن گوٚو کانٛہہ چیٖز وٕچھِتھ دِل تَمبلُن۔ ٲسَس آب یُن گوٚو کانٛہہ چیٖز وٕچھِتھ دِل تَمبلُن۔ روٚف، روٚف گوٚو کٲشِر پٲٹھۍ روٚف۔ روٚف چھِنہ وَنان عیٖد، اَتھ منٛز چھُنہ لیکھِتھ عیٖد آیہِ رَسہٕ رَسہٕ عیٖد گاہ وَسہٕ وٲتۍ، وَسہٕ وٲتۍ۔ وما علینا الا البلاغ۔